اور محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز تعلیٖم تہِ چھِ یِہے، ییٚمہِ ساتہٕ منٛگُن آسِوٕ، منٛگان ٲسۍزیو پروردگارس۔ سُے چھُو مُشکِل کُشا، سُے چھُو حاجت روا، سُے چھُ دستگیٖر، سُے چھُ مدد کرن وول، سُے چھُ عزت تہٕ ذلت دِنہٕ وول، سُے چھُ زندگی تہٕ موت دِنہٕ وول، سُے چھُ نفع تہٕ نۄقصان دِنہٕ وول۔ تٔمِس ورٲے چھُنہٕ اختیار کٲنٛسہِ۔ مگر حقیٖقتن اندر ییٚلہِ أسۍ وٕچھو، توحیٖد تہٕ شرک یُس زن چھُ، یِم چھِ زٕ متضاد چیٖز۔ توحیٖدٕچ ضد چھِ شرک۔ کُس شخص چھُ شرک کرنہٕ خٲطرٕ آمادٕ گژھان؟ کُس شخص چھُ شرک کران؟ کٲنٛسہِ ہُنٛد ناو ہٮ۪مو نہٕ کینٛہہ، مگر عُرفِ عامس منٛز ییٚلہِ وٕچھان چھِ، کُس چھُ کران شرک؟ ییٚمِس نہٕ پروردگارس پٮ۪ٹھ بھروسہٕ آسہِ کینٛہہ، ییٚمۍ نہٕ زونمُت آسہِ پروردگار کینٛہہ، ییٚمِس نہٕ پروردگارس پٮ۪ٹھ بھروسٕے آسہِ، سُے چھُ مجبوٗر گژھان، سُے چھُ آستانن پتہٕ پھیران، سُے چھُ پیٖرن فقیٖرن پتہٕ پتہٕ پھیران، سُے چھُ اہل القبوٗرن منٛگان۔ کیازِ؟ امیُک جواب دِمہٕ بہٕ تۄہہِ۔ کیازِ کہِ تِم ما چھِس ونان، ژےٚ چھی پانٛژھ وقت نٮ۪ماز پرٕنۍ؟ تتہِ ما چھُس پیٖر صٲب ونان، ژےٚ چھی حرام چیٖز ترٛاوُن؟ آستان پٮ۪ٹھ ما درٛاو از تام کانٛہہ نٮ۪بر ووٚنُن أمِس شخصس کہِ ژےٚ چھُے فلٲنۍ چیٖز ترٛاوُن، حرام ترٛاو سایڈس، حلال کماو، شراب ترٛاو، بدکٲری ترٛاو، پانٛژھ وقت نٮ۪ماز پر؟ آستان پٮ۪ٹھ ما درٛاو از تام کانٛہہ نٮ۪بر اور ووٚنُن أمِس شخصس؟ اہل القبور کیٛاہ ہیٚکن نٮ۪بر نیٖرِتھ اور پتہٕ ہیٚکن أکِس شخصس ؤنِتھ کہِ یِم چیٖز ترٛاو، اتھ گژھِ چون دُعا قبوٗل؟ مگر بیٚیہِ سایڈٕ یُس پروردگار سُنٛد دربار چھُ، اتہِ چھُنہٕ حرام چلان کینٛہہ، اتہِ چھُ حلال چلان، اتہِ چھِ پانٛژھ وقت نٮ۪ماز چلان، اتہِ چھِ اعمالِ صالح چلان۔ امے موٗجوٗب یُس زن یہِ شخص چھُ آسان، أمِس چھُ سہل گژھان پتہٕ پیٖرن فقیٖرن پتہٕ پتہٕ پھیرُن۔ کیازِ تتہِ ما چھُس روک ٹوک آسان، تتہِ ما چھُس لوڈ ہٮ۪تھ کانٛہہ آسان، تتہِ ما چھُس کانٛہہ دپان فلٲنۍ چیٖز ترٛاو، فلٲنۍ چیٖز اپناو، نٮ۪ماز پانٛژھ پر۔ یہِ چھُ پتہٕ مجبوٗر گژھان، یہِ چھُ دپان وۄنۍ میلہِ مےٚ ریڈی میڈٕے سورُے، مےٚ چھَنہٕ محنتٕے کرٕنۍ۔ مگر دیٖنس پٮ۪ٹھ چھَس نا محنت کرٕنۍ، ییٚتہِ چھُس قرآنِ حکیٖم پرُن، ییٚتہِ چھُس سحرن وۄتھُن، نٮ۪ماز چھَس باجماعت ادا کرٕنۍ۔ امے موٗجوٗب چھُ أمِس پتہٕ سہل گژھان پیٖرن فقیٖرن پتہٕ پتہٕ پھیرُن۔ حالانکہ یِمن چھُنہٕ کٕہٕنۍ اختیار، واضح الفاظن اندر چھُسو بہٕ تۄہہِ ونان۔ اگر کٲنٛسہِ دٔلیٖل آسہِ ضوٚرتھ، سُہ یی برونٛٹھ کُن، سُہ ژھانٛڈِ دٔلیٖل، بہٕ دِمس دٔلیٖل۔ کٕہٕنۍ اختیار چھُنہٕ پروردگارس ورٲے کہِ أکِس انسانس کیٛاہ ہیٚکہِ نفع تہٕ نۄقصان واتنٲیِتھ۔ زندگی تہٕ موتُک مٲلِک کیٛاہ ہیٚکہِ پروردگارس ورٲے کانٛہہ ٲسِتھ؟ لہذا مُسلمانس پزِ امہِ چیٖزُک خاص خیال تھاوُن کہِ توحیٖد یُس زن چھُ، یہِ چھُ اہم چیٖز مُسلمان سٕنٛدِ خٲطرٕ۔ یِہوٚے توحیٖد بچایہِ أمِس نارِ جہنم نِش۔ امہِ برونٛٹھ فرموو مےٚ تۄہہِ برونٛٹھ کنہِ أکِس جُمعہس اندر ییٚتہِ کہِ لاسٹس یُس جہنم اندر نٮ۪بر یی کڑنہٕ، امہِ پتہٕ کرٮ۪س پروردگار جنت عطا۔ یہِ تہِ آسہِ ہا تھوڑا بہت توحیٖدس پٮ۪ٹھ، یہِ تہِ آسہِ ہا تھوڑا بہت مانان کہِ پروردگار چھُ معبوٗدِ برحق، تٔمِس ورٲے ہٮ۪کو نہٕ کٲنٛسے ہٕنٛز عبادت کٔرِتھ۔ مگر ییٚمۍ پروردگارس شریٖک ٹھہرو، تٔمِس مُتعلق کیٛاہ فرماوان کائناتُک امام، اُمتُک غمخوار حضرت محمد عربی صلی اللہ علیہ وسلم، "من مات لا یشرک باللہ شیئا دخل الجنۃ، ومن مات یشرک باللہ دخل النار۔" محمد عربی صلی اللہ علیہ وسلم فرماوان کہِ ییٚمِس شخصس اتھ حالتس اندر موت آو کہِ پروردگارس سۭتۍ اوس کٲنٛسہِ شریٖک ٹھہراوان، یہِ یی جہنمس اندر ترٛاونہٕ۔ اور ییٚمِس شخصس اتھ حالتس اندر موت آو، یہِ اوس نہٕ پروردگارس ورٲے کٲنٛسہِ منٛگان، یہِ اوس نہٕ پروردگارس ورٲے کٲنٛسہِ ہٕنٛز عبادت کران، یہِ اوس نہٕ پروردگارس سۭتۍ کٲنٛسہِ شریٖک ٹھہراوان، أمِس شخص سٕنٛدِ خٲطرٕ چھُ جنت۔ مگر سوال چھُ یہِ پٲدٕ سپدان، وۄنۍ اگرے کٲنٛسہِ شرک آسہِ کوٚرمُت تہِ، ہو سکتا ہے غلطی آسہِ گٔمٕژ تہِ کٲنٛسہِ، امہِ پتہٕ چھُ پتہٕ توبہٕ۔ پتہٕ یُس شخص توبہٕ کرِ، وعدٕ کرِ پروردگارس سۭتۍ کہِ باقٕے زندگی اندر کرٕ نہٕ وۄنۍ شرک کینٛہہ، پروردگار کرٮ۪س معاف۔ پروردگار چھُ توبہٕ قبوٗل کرن وول۔ اور امہِ پتہٕ اگرے أمِس شخصس موت یِیہِ، تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ تہِ جنت۔ مگر اگرے اتھ حالتس اندر موت آوُس کہِ شرکس اندر اوس مبتلا، تیٚلہِ چھُس نہٕ جنت کینٛہہ، تیٚلہِ کرٮ۪س پروردگار جہنم عطا۔ یہِ چھِ غلط فہمی اکھ وٕنکٮ۪ن مُسلمانن اندر کہِ مُسلمان چھُ دٔلیٖل دِوان کہِ بہٕ چھُس فلٲنِس منٛگان، یہِ چھُ ٹھیٖک، بہٕ چھُس فِستٲنِس منٛگان، یہِ چھُ ٹھیٖک۔ یہِ چھِ غلط فہمی اکھ۔ من گھڑت روایت انان برونٛٹھ کُن، من گھڑت حدیث انان برونٛٹھ کُن کہِ فلٲنِس ہٮ۪کو مٔنٛگِتھ، فلٲنِس ہٮ۪کو ؤنِتھ، فلٲنۍ چھُ مُشکِل کُشا تہٕ حاجت روا۔ اگرے أمۍ سٕے شخصس أتھۍ حالتس اندر موت آو، یِہوٚے شخص چھُ پتہٕ جہنمس اندر گژھان۔ لہذا چھِ توحیٖدس واریاہ زیادٕ اہمیت۔ بیٚیہِ وٕچھِو تُہۍ، پٔتمہِ وقتہٕ پتہٕ قوم پتہٕ قوم بدلے ہر کانٛہہ چیٖز۔ آدم علیہ الصلوۃ والسلامو پٮ۪ٹھ محمد عربی صلی اللہ علیہ وسلمن تام ہر کانٛہہ چیٖز بدلیو۔ تِمن ٲس الگ نٮ۪ماز، اَسہِ چھِ الگ نٮ۪ماز۔ تِمن آسہٕ روزٕ الگ، اَسہِ چھِ الگ روزٕ۔ صدقہٕ زکوٰۃ اوس الگ، اَسہِ چھُ الگ۔ مگر توحیٖدٕے یوت چھُ سُہ چیٖز یُس زن تمہِ ساتہٕ تہِ اوس سُے، قیامتہٕ کِس دۄہس تام روزِ سُے۔ حالانکہ آدم علیہ الصلوۃ والسلام سُنٛد بننہٕ برونٛٹھ تہِ اوس توحیٖد سُے، لا الہ الا اللہ۔